ہیلو ونیا یا ژٕ وَن تا مےٚ کَتھ اَکھ کیٛاہ ہے یہِ کیو گٔے یہِ لیدٕر یورٕ ہے لیدٕر آ یۄس لیدٕر چھِ آسان دپان یہِ چھِ آسان دَہن بَہن دۄہن یۄس اَتھ نیٚنٛدٕر چھِ یِوان تَمہِ سۭتۍ خوٗب لیدٕر کم مگر ژٕ وَن تا مےٚ کَتھ اَکھ یا مگر کُس مَزٕ اوس اگر یہِ ؤرِیَس آسہِ ہا برابر یہِ لیدٕر یا مَزٕ یی ہنا کُس نیٚنٛدٕر یی ہا مَزٕ یہِ لیدٕر روزِ ہا کَنٹِنیوٗ کیٛاہ کَران یِمن ہا پانَس چھِ آسان لیدٕر کھٔژمٕژ سُے آ سُے لیدٕر چایا کیٛاہ لیدٕر ژٕ کیاہ کَرٕ ژٕ کر کٲم ژٕ گژھ یوٗس مرگا تَتہِ ترٛاو ژٕ یَتھ کۄلہِ منٛز ترٛاو نیٚنٛدرا اچھا تُل اچھا تُل اچھا بیٚہہ بَتہٕ رَسٕے کۄلہِ منٛز لیدٕر ترٛاو